پارٹ 8۔ قٕسمت ہیٚکہِ کُنہِ تہِ وقتہٕ چمکِتھ۔ بس، اَسہِ گژھِ تگُن پرزناوُن۔ مےٚ ؤسۍتن تالے کُنہِ تہِ طریٖقہٕ۔ بہٕ دِمس یہِ منٛگہِ۔ واے، گاش نیرِ ہے وۄنۍ کُنہِ تہِ طریٖقہٕ، بیوٗٹھ سونٛچنہِ۔ مےٚ ہیوٚت وۄنۍ واریاہ کینٛہہ منٛگُن۔ تٔمۍ ترٛوو پان وارٕ پٲٹھۍ پتھر کُن، یُتھ زن ناو ہیٚکہِ ہے لٔمِتھ ٹھیٖک پٲٹھۍ۔ تہٕ دگ ٲسٕس یاد پاوان زِ وُنے چھُکھ حالے حیات۔ اندازن آسہٕ ہن 10 بجیمژٕ، ییٚلہِ تس گوٚو سمندرس منٛز بجلی گاش نظرِ۔ گۄڈٕ باسیوس شک، کیازِ کہِ آسمان اوس وُنہِ گاشُلے۔ ژٔنٛدرم تہِ اوس نہٕ درٛامُت کینٛہہ۔ پتہٕ وُچھُن سمندرس اپارِ چھُ لٲنہِ گاش بوزنہٕ یِوان، حالانکہِ واو اوس تیزیومُت، مگر تِم آسہٕ پننہِ جایہِ۔ تٔمۍ پھیٖر ناو گاشس کُن تہٕ باسیوس زِ جلدی پھیرِ ناو وۄنۍ پانجورِ کُن۔ سورُے گوٚو ختم وۄنۍ۔ زایدن یِم کرن وۄنۍ بیٚیہِ حملہٕ۔ انسان کیٛاہ سنا کرِ انہِ گٹہِ منٛز اوزارو ورٲے؟ تۭرِ سۭتۍ اوسُس پان شِٹھیومُت۔ زخم ٲسِس پھہان دگہِ سۭتۍ۔ وۄمید چھم وۄنۍ پیٚیَم نہٕ بیٚیہِ لڑُن، اوس سونٛچان بُڈٕ۔ واے، وۄنۍ گٔژھٕم نہٕ بیٚیہِ پیٚنۍ لڑٲے کرٕنۍ۔ بیٚیہِ أڑ رژھ جدوجہد پیٚیَس کرٕنۍ، مگر پَے ٲسٕس زِ یہِ چھُ بٔلۍ۔ یِمہٕ آسہٕ چھۄکن ہٕنٛزٕ چھۄکہٕ یِوان۔ یہِ اوس ہٮ۪کان صرف تِہنٛزٕ رٕکھٕ وٕچھِتھ، پکھٕ وٕچھِتھ تہٕ رنگ برنگی چمکی، ییٚلہِ تِم گاڈِ پٮ۪ٹھ پان ٲسۍ بٔرِتھ دِوان۔ أمۍ رٔٹ ڈانگ دۄنوٕنی اتھن منٛز، ییٚلہِ گاڈ ژٹنٕچ آوازٕ ہیٚژن یِنۍ۔ ناوِ اوس الہٕ الہٕ گژھان۔ أمۍ تُل تہٕ وویِن ڈانگ انہِ گٹہِ منٛزٕے تہٕ باسیوس کلہیرِ آسہٕ پھٹان۔ ناوِ ژاو الہٕ الہٕ۔ ییٚلہِ تِم ناوِ تل اژنٕچ کوٗشش آسہٕ کران، یہِ اوسُکھ پٮ۪ٹھے ڈانگ وایان۔ مٔتۍ سٕنٛدۍ پٲٹھۍ ہیوٚت أمۍ ڈانگ وایُن تِمن پٮ۪ٹھ۔ کٔمۍ تام روٚٹ ڈانگ ٲسس منٛز تہٕ ژوٚل ہٮ۪تھٕے۔ بُڈن لوٚم رڈرٕ منٛزٕ ٹِلر تہٕ وویُن دۄنوٕنی اتھو سۭتۍ واریاہہِ لٹہِ۔ یِم ٲسۍ ناوِ نمس نِش وۄنۍ۔ ہیٚرِ بۄنہٕ تہٕ اکھ أکِس پتہٕ تہٕ اِکوٹے تہِ یِوان۔ ژٹان رژھا تہٕ سُہ ماز چمکان، پھیران واپس تہٕ پتہٕ بیٚیہِ پھیٖرِتھ یِوان، ژٹان بیٚیہِ ماز۔ ییٚلہِ اکھا کلہیرِ نِش وٲژ، بُڈس توٚر فِکرِ زِ معاملہٕ مۄکلیو۔ ٹِلر تُلُن تہٕ وویُن شارکہِ کلس۔ یہِ لوٚگ تس دندٕ ؤٹِس تہٕ گاڈِ ہُنٛد کلہٕ بچیو۔ سُہ روٗد یُتھُے۔ أمۍ دیُت زٕ ترٛےٚ ٹاس بیٚیہِ تہٕ ٹِلر آو پھُٹِتھ۔ بُڈٕ آو تٲشہِ سان پھُٹمُت ٹِلر ہٮ۪تھ شارکن کُن۔ پتہ ٲسٕس، ٹِلر ییٚمہِ اندٕ پھُٹمُت اوس، اتٮ۪ن اوس یہِ واریاہ تیز۔ أمۍ ٹھوٚک یہِ أمِس کلس، یُس کلہٕ ہیٚرِ اندر گوٚو۔ أمۍ ژون بیٚیہِ تہٕ بیٚیہِ اندر۔ شارکہِ ترٛٲو گاڈ تہٕ دِتُن وۄلگۄتُن تہٕ درٛایہِ۔ یہِ ٲس ٲخری شارک یۄس آمٕژ ٲس۔ امہِ پتہٕ اوس نہٕ اتہِ کھٮ۪نہٕ خٲطرٕ بچیومُت کینٛہہ تہٕ نہ آو کانٛہہ۔ بُڈس اوس نہٕ شہٕے یِوان۔ ٲسس اوسُس خبر کیُتھ مزٕ، یِہوٚے ترٛامہِ مزٕ ہیوٗ، مگر موٚدُر تہِ۔ بُڈٕ کھوٗژ رژھا، مگر خاص گوٚو نہٕ کینٛہہ۔ تھۄکھا دِژٕن سمندرس بٔرِتھ، یہِ ونان زِ گیلانوس، کھیٚیہِ تہٕ کر پانس تسلا زِ ژےٚ مورتھن اکھ انسان۔ تس ٲس پتہ زِ یہِ گوٚو وۄنۍ پس پایہِ۔ سُہ گوٚو ناوِ پتھ کُن تہٕ ٹھُکُن پھُٹمُت ٹِلر رڈارس کٔدِس منٛز، تاکہِ ناو ییہِ لملہٕ وۄنۍ برونٛٹھ کُن۔ بُہٕرۍ ترٲوٕن پھیٚکٮ۪ن پٮ۪ٹھ تہٕ ترٲوٕن ناو پننہِ وتہِ۔ لوٚت لوٚت لمان اوس نہٕ وۄنۍ یہِ کِہیٖنۍ سونٛچان تہٕ نہ اوسُس کینٛہہ باسانٕے۔ سورُے ترٛووُن پتھ کُن تہٕ یوٗتاہ ہیٚکہِ ہے تیوٗتاہ سمجھدٲری سان لوگُن گرٕ گژھنس پٮ۪ٹھ سورُے توجہ۔ ناو ٲس ملٲے ہِش پکان۔ بار تہِ اوسُس سورُے کم گوٚمتُے۔ اتہِ اوس نہٕ وۄنۍ روٗدمُتُے کینٛہہ۔ ناوِ ووت نہٕ کانٛہہ زکھ، صرف پھُٹُس ٹِلر۔ سُہ ییہِ نوٚو اننہٕ۔ راتس ٲس شاک أڈجہِ تہِ کھٮ۪وان۔ بُڈن دیُت نہٕ خاص توجہ تتھ کُن کینٛہہ۔ سورُے توجہ اوس وۄنۍ گرٕ گژھنس پٮ۪ٹھ۔ تس ٲس پتہ زِ سُہ چھُ اندر کُن ژامُت۔ بجلی گاش تہِ اوسُس بوزنہٕ یِوان وۄنۍ۔ جاے پرزنٲوٕن زِ سُہ کتٮ۪ن چھُ۔ گرٕ واتنس ٲس نہٕ وۄنۍ تٲر کینٛہہ۔ واو تہِ چھُ سانہِ حسابے، بُڈن سوٗنٛچ۔ سمندر چھُ یار تہٕ دُشمن تہِ۔ بستر، بُڈٕ اوس سونٛچان، بستر گوٚو یار۔ بس، بسترے یوت۔ بستر روزِ ہے ساروی کھۄتہٕ زبر وٕنکیٚنس۔ ہٲرِتھ گژھُنے ساروی کھۄتہٕ سہل چھُ، یہِ نے ٲس نہٕ مےٚ پَیی، بُڈن ووٚن۔ تہٕ ژٕ کٔمۍ ہارنوونکھ؟ تٔمۍ پرُژھ پانس۔ کٲنٛسے نہٕ، سوایہِ دوٗر نیرنن۔ ییٚلہِ لۄکچہِ بندرگاہ منٛز ژاو، بجلی بتہِ آسہٕ بنٛد۔ أمِس ٲس پَے، سٲری آسن شٔنگِتھ۔ واو اوس تیز گوٚمُت، ژۄوَہ طرفہٕ ٲس ژھۄپہٕ۔ أمۍ واتنٲو ناو پننہِ شِنگل پٔہرِ تانۍ۔ مددس اوسُس نہٕ کانٛہہ۔ تٔمۍ لٔم ناو پانے ہیوٚر کُن، یوٗتاہ ہیوٚک تہٕ تیوٗتاہ۔ نٮ۪بر درٛاو تہٕ گٔنٛڈٕن پلس سۭتۍ۔ مستوٗل وولُن، تمہِ کِس پردس کوٚرُن تہہ تہٕ کوٚرنس گنٛڈ۔ تُلُن نکھس تہٕ ہیوٚتُن ہیوٚر کُن کھسُن۔ وۄنۍ ننیوس زِ یہِ کوتاہ اوس تھوٚکمُت۔ پتھ کُن دِژٕن نظر تہٕ سڑکہِ ہٕنزِ بتہِ گاشہِ سۭتۍ پیٚیس شاندار گاڑِ لچہِ کُن نظر، یۄسہٕ شِکارِ پٔتۍ کِنۍ ٲس ہیوٚر کُن درٛامٕژ۔ پتہٕ پیٚیہِ أمِس نظر سفید ننہِ رٮ۪کہٕ أڈجن کُن، کرٛہنِس کلہٕ کھۄپرِ کُن تہٕ شمشیٖر ہِش نس۔ سورُے ننگے تہٕ نٮ۪تھٕ نوٚنُے مازٕ بغٲرٕے، أڈجہِ کھوکھُر۔ بُڈن ہیوٚت بیٚیہِ کھسُن تہٕ سرس وٲتِتھ آو پتھر لاینہٕ۔ سُہ روٗد واریاہس کالس تِتھے پٲٹھۍ، مستوٗل پھیٚکِس پیٚٹھۍ ارٕ ورٕ ہٮ۪تھ۔ وۄتھنٕچ کوٗشِش کٔرٕن، مگر گوس سخ مُضِر۔ مستوٗل پھیٚکِس پٮ۪ٹھ ہٮ۪تھ بیوٗٹھ یہِ تٔتی، ییٚتٮ۪ن اِستادٕ اوس، تہٕ ترٛٲوٕن سڑکہِ کُن نظر۔ دوٗر سڑکہِ پٮ۪ٹھ ٲس اکھ برٛٲر مست پکان۔ بُڈن وُچھ۔ پتہٕ روٗد سُہ خٲلی سڑکہِ کُن ڈیشان۔ ٲخرس ترٛووُن مستوٗل پتھر تہٕ ووٚتھ تھوٚد۔ تھوٚد ؤتھِتھ تُلُن سُہ بیٚیہِ، ترٛووُن پھیٚکِس پٮ۪ٹھ تہٕ درٛاو سڑکہِ کُن۔ گرٕ واتان واتان کٔڑۍ أمۍ پانٛژھ شےٚ تھکھ۔ گرٕ وٲتِتھ تھوٚو تٔمۍ مستول لبہِ سۭتۍ۔ انہِ گٹی دِژٕن پان بوتلہِ تھپھ تہٕ چیوٚن تریشہِ گُلا۔ تمہِ پتہٕ دیُتُن پان بسترس پٮ۪ٹھ دٲرِتھ۔ کمل لٔمٕن شانن کُن، ترٲوٕن کمرس تہٕ زنگن پٮ۪ٹھ تہِ۔ بُتھ بۄن کُن کٔرِتھ پیوٚو لٲر ہیوٗ اخبارن پٮ۪ٹھ۔ نرِ وہرٲوِتھ، مۄچھِ یَلَے آسمانس کُن کٔرِتھ۔ سُہ اوس وُنہِ نِندری، ییٚلہِ لٔڑکہٕ وُچھنہِ آس۔ از اوسُکھ واو زیادَے، تمہِ کِنۍ نیرہن نہٕ ناوٕ کینٛہہ۔ لٔڑکہٕ اوس ژیٖری شۄنٛگمُت تہٕ بِنا ناگاہ آو از تہِ بُڈس ژھانٛڈنہِ۔ لٔڑکن وُچھ، بُڈٕ چھُ شاہ ہٮ۪وان۔ اتھن کُن پیٚیس نظر تہٕ تٔمۍ ترٲو باکھ۔ لۄتہِ پٲٹھۍ درٛاو نٮ۪بر کافی اننہٕ خٲطرٕ تہٕ تمام وتہِ اوس ودانٕے۔ واریاہ گاڈٕ ہٲنز ٲسۍ شِکارِ نِش جمع گٔمٕتۍ تہٕ وُچھان زِ شِکارِ سۭتۍ کیٛاہ سنا چھُ گٔنٛڈِتھ۔ اکھاہ اوس پتلوٗن ہیوٚر کھٲرِتھ پٲنِس منٛز ووٚتھمُت تہٕ اِنچ ٹیپ سۭتۍ أڈجہِ کھوٗکھُر مینان۔ لٔڑکہٕ ووٚتھ نہٕ بۄن۔ یہِ اوس گۄڈَے ووٚتھمُت تہٕ اکھ گاڈٕ ہٲنز اوسُن رٲچھ تہِ تھوٚومُت۔ أکۍ گاڈٕ ہٲنزن دِژ کرٛکھ، "یہِ چھا ٹھیٖکھٕے؟" "شۄنٛگِتھ چھُ۔" لٔڑکہٕ ووٚتھُس۔ أمِس ٲس نہٕ کانٛہہ گرٛین زِ تِم چھِ وُچھان تس ودان۔ دوٚپنکھ، "خبردار چھُو، یِنہٕ أمِس کانٛہہ زیٖر تہِ دِیِو۔" مینن وٲلۍ گاڈٕ ہٲنزن دِژ کرٛکھ، "نستہِ پٮ۪ٹھٕ لچہِ تام چھِ یہِ گاڈ 18 پھُٹہٕ۔" لٔڑکن دِژنس واپس کرٛکھ، "مے چھُ یقیٖن، یہِ آسہِ ضروٗر۔" سُہ گوٚو ٹیرسس پٮ۪ٹھ تہٕ ہیٚژٕن کافی۔ "گرم، واریاہ دۄد تہٕ مٔدریر ترٲوزٮ۪س واریاہ۔ بیٚیہِ گژھِ یا کینٛہہ؟ نہ، پتہٕ وُچھِ سُہ کیٛاہ کھیٚیہِ۔ ہے، یہِ گاڈ کیٛاہ آسہِ ہے؟ مےٚ چھَنہٕ یِژھ گاڈٕے وٕچھمٕژ اَمہِ برٛونٛہہ۔ راتھ یِم ژےٚ گاڈٕ رَچیتھ، تِم تہِ آسہٕ جان۔" دُکاندارن ووٚننس۔ "لعنت ژھٕن سا میانٮ۪ن گاڈن۔" لٔڑکن ووٚننس ودان ودان۔ "ژٕ چکھا کینٛہہ؟" دُکاندارن پرٛژھنس۔ "یِمن ؤنۍ زِ، زِ سینتیاگوس کرن نہٕ رستہٕ پریشان۔ بہٕ یِمے وٕنۍ واپس۔ تٔمِس ؤنۍ زِ مےٚ چھُ سخ افسوٗس۔" دُکاندارن ووٚننس۔ "شُکریہ،" لٔڑکن دیُتنس جواب۔ لٔڑکن تُل کافی مگ تہٕ گوٚو بُڈُن گرٕ کُن۔ بیوٗٹھ توٚتانۍ تس وُچھان، یوٚتانۍ نہٕ سُہ بیدار گوٚو۔ اکہِ لٹہِ باسیو زن ووٚتھ، مگر سُہ شوٚنٛگ بیٚیہِ مس نیٚنٛدرِ۔ لٔڑکہٕ گوٚو سڑکہِ اپور لٔکٕر ہٮ۪نہٕ خٲطرٕ۔ کافی ٲسٕس نا وُشناوٕنۍ۔ ٲخرس کھُلییہِ بُڈس نیٚنٛدر۔ "وۄتھ مہٕ، وۄتھ مہٕ۔" لٔڑکہٕ ووٚتھُس تہٕ پھِرٕن کافی گِلاسس۔ بُڈن رٔٹ تہٕ چیٚیَن۔ "منولِن، تِمو ہا پووُس بہٕ۔" بُڈٕ ووٚتھُس۔ "نہ پزی ہرووہس۔" "گاڑِ نہٕ کینٛہہ، تٔمۍ ہروونکھ نہٕ کینٛہہ۔" "نہ نہ، پزر چھُ تٔمۍ نہٕ، مگر پتہٕ پووہس بہٕ۔ پیڈروہن سنبھٲلنَے شِکٲرۍ تہٕ باقی چیٖز تہِ۔ گاڑِ کلس کیٛاہ چھُے کرُن؟ پیڈرو دٔگۍتن تہٕ کٔرۍتن گاڑِ پھل استعمال۔ باقٕے چیٖز اگر ہے ژےٚ گژھی تہٕ ژٕ تھاو۔" "مےٚ گژھِ۔" لڑکہٕ ووٚتھُس۔ "باقٕے سامانس کیٛاہ کرو؟ سُہ تہِ پزِ اسہِ سونٛچنُے۔ یِمو ژھونٛڈہوسٕے نا بہٕ۔ ادٕ کیٛاہ، ہیلی کاپٹر، کوسٹ گارڈ، ساروی اِکوٹہٕ۔ سمندر چھُ واریاہ وسیع، لۄکٕٹ ناو چھنہٕ بوزنہٕ یِوان۔ یہِ وُچھِنۍ چھِ محال۔ بُڈٕ اوس محسوٗس کران زِ پننِس پانس سۭتۍ تہٕ سمندرس سۭتۍ کتھ کرنہٕ بجایہِ اگرے بیٚیہِ کانٛہہ سۭتۍ آسہِ، کتھ کرنس چھُ مزے یِوان۔ مےٚ اوس چون سخ لول آمُت۔ ژےٚ کمہٕ گاڈٕ رچتھ؟ گۄڈنِکٮ۪ن دۄہن اکھ، دوٚیمہِ دۄہ تہِ اکھ تہٕ ترٛیٚیمہِ دۄہ زٕ۔ یے گوٚو بڑٕ جان۔ وۄنۍ رٹوکھ أسۍ گاڈٕ اِکوٹے۔ نہ، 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 بس، وۄنۍ رٹو نہٕ۔ بہٕ چھُس نہٕ پھرٛوٗژ۔ وۄنۍ چھُنہٕ مےٚ قٕسمتٕے۔ ژٕے چھُکھ وُچھانٕے۔ قٕسمتس لعنت، بہٕ انہٕ قٕسمت پانس سۭتۍ۔ لڑکہٕ ووٚتھُس۔ چٲنۍ گرِکۍ کیٛاہ سنا ونن؟ مےٚ چھنہٕ تمِچ فکر۔ مےٚ رچہِ راتھ زٕ، مگر وۄنۍ کرو أسۍ اِکوٹے کٲم۔ مےٚ چھُ واریاہ کینٛہہ ژےٚ نِش ہیٚچھُن۔ اسہِ پزِ مارنہٕ خٲطرٕ نیزٕ انُن تہٕ ہمیشہٕ شِکارِ منٛز تھاوُن، بُڈن ووٚننس۔ شرٛاکھ بناوَن پرٛانہِ فورڈ کارِ ہٕنٛدِ سپرنگ لیف سۭتۍ تہٕ گام گژھو، تتہِ کرناووس تتھ دار تیز۔ بہٕ اَنے ژےٚ دوٚیِم شرٛاپہٕ کُچھ، یَتھ سپرنگ آسہِ۔ وُنہِ کٔژَن دۄہَن روزِ تیز واو؟ ترٛےٚ یا تَمہِ زیادٕ۔ بہٕ کَرَے سٲرٕے تیٲری۔ لٔڑکہٕ ووٚتھُس۔ بُڈا، ژٕ کر پنٕنۍ اَتھٕ ٹھیٖک۔ سُہ کرٕ بہٕ۔ مےٚ چھِ پتہ کیٛاہ چھُ کرُن۔ راتھ کیُتھا چھوٚک مےٚ ٲسہٕ کِنۍ کیٛاہ تام عجیٖبٕے تہٕ باسیوم چھاتہِ منٛز پھُٹُم کیٛاہ تام۔ سُہ تہِ کرو ٹھیٖک، لٔڑکن ووٚننس۔ بُڈا، شۄنٛگ وۄنۍ، بہٕ اَنے صاف قمیٖض تہٕ کھٮ۪نہٕ خٲطرٕ کینٛہہ۔ پٔتمٮ۪ن دۄہن ہُنٛد اخبار تہِ أنۍزِ۔ جلد گژھ ٹھیٖک، مےٚ چھُ ژےٚ نِش واریاہ کینٛہہ ہیٚچھُن تہٕ ژٕ ہیٚچھنٲوزِ مےٚ سورُے۔ ژےٚ کوٗتاہ تکلیٖف گوٚے؟ واریاہ، بُڈن ووٚننس۔ بہٕ اَنے کھٮ۪ن کھۄردٔنی تہٕ بیٚیہِ اَنے اخبار۔ بُڈا، ژٕ کر آرام، اَتھٕ خٲطرٕ تہِ اَنے دوا۔ یہِ نہٕ مٔشِتھ گژھی، پیٹرِکوہس ؤنۍزِ زِ کلہٕ چھُے تسُنٛدُے۔ نہ، مےٚ روزِ ژٮ۪تس۔ لڑکہٕ درٛاو دروازس نٮ۪بر سڑکہِ پٮ۪ٹھ وٲتِتھ تہٕ ترٛٲوٕن بڑِ بڑِ باکھ۔ واریاہ سیلٲنۍ ٲسۍ ٹیرسس پٮ۪ٹھ وُچھان۔ بٔٹھِس پٮ۪ٹھ چھُ کیٛاہ تام وِراٹھ پرٛاران زِ سمندرٕچہِ لہرٕ یِن تہٕ نِنس پانس سۭتۍ۔ تٔمۍ پرُژھ تِمن، "یہِ کیٛاہ چھُ؟" "ٹیبوران، اکھ شارک۔" سُہ ووٚتھُس تہٕ بیوٗٹھُس باقٕے شیٚچھ بوزناونہِ۔ مےٚ ٲس نہٕ پتہٕے شارکن چھِ یِژھ مٲرمٔنٛد تہٕ خۄش یِوٕنۍ لٔٹ آسان، تٔمۍ سٕنٛدۍ ساتھین ووٚن۔ سڑکہِ دوٚیمہِ طرفہٕ اوس بُڈٕ پٔہرِ منٛز بیٚیہِ شۄنٛگمُت۔ بُتھۍ کِنۍ اوس شیٚنٛگِتھ تہٕ لڑکہٕ اوسُس تٔتی بِہِتھ تھلہِ تھلہِ وُچھان۔ بُڈٕ اوس مگن نِندرِ منٛز، خوابس منٛز تِمے سٕہہ وُچھان۔